الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم مومنین کرام۔ تُہۍ چھِو زانان زِ 12 تا 17 ربیع الاول درمیان چھِ ہفتۂ وحدت مناونہٕ یِوان۔ أزکِس عظیٖم دۄہس پٮ۪ٹھ چھُس بہٕ تۄہہِ تمام عاشقانِ رسولن مبارک باد پیش کران۔ بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ وۄنۍ اکھ تقریر پیش، مےٚ چھِ اُمید تُہۍ بوٗزِو یہِ غورٕ سان۔ ماہِ ربیع الاول چھُ مبارکُک رٮ۪تھ، ییٚلہِ حضور اکرم صلی اللہ علیہ وآلہ وسلم یتھ دُنیاہس منٛز تشریف تھوو تہٕ پننہِ نوٗرٕ سۭتۍ کوٚرُن دُنیا روشن۔ ییٚمی وجہ سۭتۍ پرٛٮ۪تھ مُسلمان سٕنٛدِ خٲطرٕ یہِ رٮ۪تھ برابر عقیدت و احترام سۭتۍ حٲمِل چھُ۔ ییٚلہِ سٲنۍ نبی یتھ دُنیاہس منٛز آے، آسمان پٮ۪ٹھ زٔمیٖنس تام پھہلیو اکھ نوٗر۔ ملٲیِک ٲسۍ آسمان پٮ۪ٹھ زٔمیٖنس کُن بٔڑِس تعدادس منٛز وسان۔ شیطانن ووٚن کھوٗژِتھ ملٲیکن، کیٛاہ قیامت آیا؟ ملٲیکو ووٚن، آخری نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم أنۍ یتھ دُنیاہس منٛز تشریف۔ أسۍ چھِ آسمان پٮ۪ٹھ زٔمیٖنس کُن مبارک باد پیش کران۔ امام الانبیاء، خاتم المرسلین، سید العالمین سٕنٛز ولادت کِس باسعادت مبارک موقعس پٮ۪ٹھ کوٚرُکھ پوٗرٕ دُنیا منٛز ہفتۂ وحدت 12 ٹُو 17 ربیع الاول تام مناونُک اعلان۔ یہِ اعلان کوٚر امام خمینی رحمۃ اللہ علیہ۔ گۄڈٕ سوزو أسۍ امام خمینی رحمۃ اللہ علیہ سٕنٛدِس روحس پٮ۪ٹھ اکھ آوازِ بلند صلوات۔ ہے، سٲری بوٗزِو سا، سٲری۔ تمام دُنیہٕکۍ مُسلمان چھِ اتھ مُبارک موقعس پٮ۪ٹھ حضور نبی کریم صلی اللہ علیہ وآلہ وسلم سٕنٛز ذِکرِ سۭتۍ محفلن آباد کران تہٕ تِہنٛدِ نموٗنہِ عملہِ سۭتۍ سیٖرت تہٕ کردار چھِ دُنیاہس برونٛٹھ کنہِ پیش کران۔ اسلامٕکۍ بے مثال پیغام تہٕ حضور کریم صلی اللہ علیہ وآلہ وسلم سٕنٛز عالمگیٖر شخصیت تہٕ تعلیٖمات سۭتۍ مستفید مُسلمان دُنیاہس منٛز مرکزی طاقت بنٲوِتھ اُبران۔ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن دیُت پننہِ اُمتہِ ساروی کھۄتہٕ اتحاد تہٕ اتفاق تھاونُک درس۔ بیٚیہِ کٔرٕن اختلاف نِش بچنٕچ تلقین۔ ملت اسلامیہ سٕنٛدۍ قوت بنیٲدی راز چھِ یِہوٚے۔ یِہوٚے وجہ چھُ زِ تِہنٛدِ ولادت کِس موقعس پٮ۪ٹھ چھِ مُسلمان ہفتۂ وحدت مناوان۔ دُنیاہس منٛز چھِ ہر کُنہِ جایہِ عظیم الشان اجتماع منعقد یِوان کرنہٕ۔ ریلیاں چھِ یِوان کڑنہٕ، یتھ منٛز فرزندانِ توحید دامِ درہمِ قدمِ سخنِ چھِ شرکت کران۔ ٲخرس پٮ۪ٹھ کرو أسۍ خداوندِ تعالیٰ ہس کُن دُبارٕ اتھٕ تھٲوِتھ دُعا کہِ اسہِ کٔرِن عقلِ سلیم و حلیم تہٕ علم عطا۔ اے پروردگار، سانہِ دِل کر نوٗرِ اسلام بیٚیہِ ایمان سۭتۍ منور، بیٚیہِ کر اتحاد و اتفاق، وحدت تہٕ بھایی چارہ عطا۔ وٕنکیٚس چھِ أسۍ وٕچھان، مُسلمان مُلکن منٛز چھِ واریاہ خراب حالت۔ وقتُک تقاضہٕ چھُ یِہوٚے زِ اسہِ مُسلمانن پزِ اختلاف بالٲیی طاق تھاوُن۔ بیٚیہِ پزِ اسہِ پننہِ دُنیا و آخرتٕچ سبیل کرٕنۍ۔ کشمیر کٮ۪ن مُسلمانن پزِ یِمن آزمٲیش گارٮ۪ن کُن خبردار روزُن۔ بیٚیہِ پزِ اسہِ اتحاد و اتفاق مضبوٗط بناونہٕ خٲطرٕ بیدار روزُن۔ یِہوٚے چھُ ساروی کھۄتہٕ بوٚڑ خراج عقیدت حضرت نبی صلی اللہ علیہ وآلہ وسلم، آخر زمان رسول اللہ سُنٛد۔ باقی والسلام، صلوات۔